اَسہِ کَتھ۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المبين: أستعيذ بالله السميع العليم من الشيطان الرجيم. رب أعوذ بك من همزات الشياطين وأعوذ بك رب أن يحضرون. بسم الله الرحمن الرحيم. فلا تزكوا أنفسكم هو أعلم بمن اتقى. وقال رسول الله صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا: إن الله لا ينظر إلى صوركم ولا إلى أموالكم ولكن ينظر إلى قلوبكم وأعمالكم، وفي رواية إلى نياتكم. رواه كثير من المحدثين بأسانيدهم، عطر الله مراقدهم، أو كما قال عليه الصلاة والسلام. صدق الله تعالى وبلغ رسول الله صلى الله تعالى عليه وسلم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد عدد ما في علم الله، صلاة دائمة بدوام ملك الله. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد بعدد كل ذرة 100,000,000 مرة وبارك وسلم عليهم. اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا محمد وآله وصحبه أجمعين. پروردگارا، سانٮ۪ن گۄنہن کر عفو و مغفرت، اسہِ کر عافیت عطا، تمام مسلمانن سان، زندن امواتن، لۄکٹٮ۪ن بڑٮ۪ن، مردن مستوراتن۔ باری تعالیٰ، یُس پیغام ہٮ۪تھ ژےٚ پنُن حبیب سوٗزتھن اسہِ کُن صلی اللہ علیہ وسلم، اسہِ دِ سُہ پیغام سمجھنُک توفیق، تتھ پٮ۪ٹھ عمل کرنُک توفیق، سُہ پیغام دِ چار دانگِ عالم واتناونُک توفیق۔ باری تعالیٰ، مےٚ عاجزس دِ تی وننُک توفیق یتھ منٛز ژٕ رٲضۍ آسکھ۔ یہِ سون جمع گژھُن بناو سانہِ خٲطرٕ باعث مغفرت، باعث عفو، باعث عافیت، باعث ہدایت۔ آمین۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وآله وصحبه أجمعين. آمين، آمين، آمين إلى غير النهاية. والحمد لله رب العالمين. قابل احترام امام صاحب مرکزی جامع مسجد شریف کہریبل جناب محمد مصطفیٰ ملک صاحب قبلہ، واجب الاکرام محترم و مکرم ذمہ دار انتظامیہ جناب نذیر احمد خان صاحب، صدر اوقاف جناب غلام رسول خان صاحب، سرپرست اعلیٰ حاجی نذیر صاحب، سیکرٹری جناب مختار صاحب، مزید ممبران انتظامیہ، ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کُنہِ تمہید بغٲر یِمہٕ بہٕ تتھ کلامس کُن یُس موضوع مےٚ از تۄہہِ برونٛٹھ کنہِ بیان کرنہٕ خٲطرٕ چھُ منتخب کوٚرمُت اللہ پاک سٕنٛدِ توفیق سۭتۍ۔ بہٕ یِمہٕ براہ راست تٔتھۍ موضوعس کُن۔ مےٚ پوٚر سورۃ النجمُک اکہِ آیے مبارکُک اکھ حصہٕ تۄہہِ برونٛٹھ کنہِ۔ بیٚیہِ پوٚر مےٚ تۄہہِ برونٛٹھ کنہِ اکھ حدیث صحیح، أتھۍ سورۃ النجم کِس قرآن مجید کِس مقامس تحت کرو أسۍ از کلام کرنٕچ کوٗشش۔ اللہ رب العزت دِیِن اَسہِ یہِ مقام سمجھنُک توفیق۔ قرآن چھِ کتابِ ہدایت۔ اتھ مقامس پٮ۪ٹھ کیٛاہ ہدایت چھُ اَسہِ باوت کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یہِ کرو أسۍ سٲری سمجھنٕچ کوٗشش۔ اگر أسۍ غور کرو پننہِ یتھ سوسائٹی منٛز، پننِس معاشرس منٛز، مسلمانن منٛز، چونکہ سٲنِس معاشرس منٛز چھِ سکھ برادری تہِ روزان، اسہِ چھُ اسلام، یِم آوُٹ آف اسلام انسان آسن، تِہنٛدۍ تہِ حقوق ہاوان، باوان۔ ییٚمیُک گۄڈٕنیُک گواہ چھُ اسلامک سٹیٹ مدینہ منورہ، یتھ منٛز جناب رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ وسلم اسلامی خلافت، اسلامی ریاست کٔر قٲیِم۔ لیکن تتہِ ٲسۍ یہود تہِ بسان، تتہِ ٲسۍ نان مسلم کمیونٹی تہِ بسان۔ تاجدارن فرموو نہٕ، یِم کٔرِوُکھ یِم سٹیٹ منٛز آؤٹ۔ نہ، صحابن فرمووُکھ رضی اللہ تعالیٰ عنہم، انکم و انہم امۃ واحدہ۔ یِم رائٹس، یِم حقوق، بحیثیت انسان اسلٲمی ریاستس منٛز صحابن چھِ، تِم حقوق چھِ یہودین تہِ، تِم حقوق چھِ نان مسلم کمیونٹی تہِ۔ امہِ سۭتۍ چھُ یہِ بے بنیاد اعتراض تہٕ الزام مسلمانن پٮ۪ٹھ تھوٚد وۄتھان کہ اسلام ہسا چھُ ٹیررزم سمجھاوان، مسلمان ہسا چھُ دہشت گرد، نعوذ باللہ۔ اگر کانٛہہ پانہٕ دہشت گرد بنہِ، پتہٕ دِیہِ پننِس پانس لیبل کُنہِ مذہبس سۭتۍ، سُہ تٔمۍ سُنٛد لیبل دیُن چھُ غلط۔ نہ کہِ چھُ دُنیہکِس کُنہِ مذہبس دہشت گردی سۭتۍ واٹھ، چِجایہِ کہِ سٲنِس دین اسلامس، ییٚمہِ دین اسلامُک رب چھُ رب العالمین، تہٕ ییٚمہِ دین اسلامُک نبی چھُ رحمت للعالمین۔ سانہِ یتھ سوسائٹی منٛز، سٲنِس معاشرس منٛز چھِ سِکھ تہِ بسان، سِکھ برادری۔ اسہِ چھُ اسلام ہیٚچھناوان، ژےٚ ہسا چھی بلڈ ریلیٹیوز، تِہنٛدۍ چھی ژےٚ الگ حقوق، یُس ژےٚ خوٗنی رشتہٕ چھی، والدین، اولاد، بیٚنہِ بٲے۔ تۄہہِ چھا توجہ؟ یہِ چھُ خوٗنی رشتہٕ، اتھ چھِ پنٕنۍ حقوق۔ امہِ پتہٕ چھی ژےٚ نیبرس، ہمساے، تِہنٛدۍ چھی ژےٚ الگ حقوق۔ امہِ پتہٕ چھی ژےٚ مسلمان، سُہ کتہِ تہِ آسہِ بسان، سُہ افغانی آسیا، سُہ پاکستانی آسیا، سُہ ایرانی آسیا، سُہ عربی آسیا، سُہ عجمی آسیا، سُہ کرٛہُن آسیا، سُہ سفید آسیا، سُہ گۄناہگار آسیا، سُہ لۄکُٹ آسیا، سُہ بوٚڑ آسیا، سُہ ثواب گار آسیا، سُہ مرد آسیا، خاتوٗن آسیا۔ امہِ پتہٕ چھُ اَسہِ اسلام ہیٚچھناوان مسلمانن ہٕنٛدۍ حقوٗق۔ اتہِ روٗد وۄنۍ اَکُے طبقہٕ نٮ۪بر، تِم گٔے نان مسلمز۔ اسلام چھُ اَسہِ بحیثیت انسان یِم تہِ انسان کائناتس منٛز بسان چھِ، تِہنٛدۍ حقوٗق ہیٚچھناوان بحیثیت انسان۔ اَسہِ چھَنہٕ نہ کَرٕنۍ سِکھ برادری ہٕنٛز کَتھ، کیٛازِ تِم چھِنہٕ سٲنۍ آڈینسز وٕنکیٚس۔ نہ چھِ اَسہِ کَرٕنۍ یہوٗدٮ۪ن ہٕنٛز کَتھ، نہ عیٖسایَن ہٕنٛز کَتھ، نہ ہیٚنٛدٮ۪ن ہٕنٛز کَتھ۔ اَسہِ چھِ کَرٕنۍ پَنٕنۍ کَتھ، تِمن ہٕنٛز کَتھ یِمو کوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ وسلم۔ اَسہِ چھِ پنٕنۍ کتھ کرٕنۍ، پننہِ ہدایتہٕ خٲطرٕ سامان ژھانڈُن، پننہِ اصلاحٕچ کتھ کرٕنۍ۔ أسۍ کمہِ سۭتۍ ترو، أسۍ کمہِ سۭتۍ بچو، أسۍ کمہِ سۭتۍ گژھِ رٲضۍ ذاتِ پاکہِ حضرت اللہ، أسۍ کمہِ سۭتۍ گژھو روزِ محشرس منٛز سرخرو، کامیاب تہٕ کامران۔ یتھ دُنیاہس منٛز یُن، یُس دُنیا نہٕ سون گرٕ چھُ کینٛہہ، یہِ چھُ اکھ سٹیشن، ییٚتہِ پٮ۪ٹھ چھُ اَسہِ بیٚیہِ نیرُن واپس برزخس کُن، تتہِ پٮ۪ٹھ روزِ محشر، تتہِ پٮ۪ٹھ انشاءاللہ المستعان تٔمۍ سٕنٛدِ فضلہٕ سۭتۍ جنتس کُن انشاءاللہ۔ تہٕ یتھ دُنیاہس منٛز یُن، ییٚتہِ چھُ امتحان دیُن۔ یہِ سون امتحان دیُن گوٚژھ، أسۍ گٔژھۍ گژھٕنۍ کامیاب۔ یُتُے چھُ مقصد۔ یتھ مسلمان کمیونٹی منٛز اگر تُہۍ غور کٔرِو، اسہِ منٛز چھِ کینٛہہ طبقات۔ بہٕ چھُس تۄہہِ بار بار ونان، بہٕ چھُس نہٕ یہِ زٲنِتھ واز پران کینٛہہ کہِ بریلوی بوزِ۔ بہٕ چھُس نہٕ یہِ زٲنِتھ واز پران کینٛہہ کہِ اہل حدیث بوزِ۔ بہٕ چھُس نہٕ یہِ زٲنِتھ واز پران کینٛہہ کہِ جماعت اسلامی تھاٹُک کانٛہہ برادر بوزِ۔ بہٕ چھُس نہٕ یہِ زٲنِتھ واز پران کینٛہہ کہِ کانٛہہ دیوبندی بوزِ۔ بہٕ چھُس یہِ زٲنِتھ واز پران مسلمان بوزِ۔ کیازِ بہٕ چھُس نہٕ فرقن ہٕنٛز نمائندگی کران کینٛہہ۔ تاجدارن ہیٚچھنٲے نہٕ أسۍ فرقہٕ بناوٕنۍ کینٛہہ، تاجدارن ہیٚچھنٲے أسۍ جماعت بناوٕنۍ۔ فرقہٕ گژھن سٲری جہنمس، جماعت گٔے جنتس۔ یُس وٕنکٮ۪ن کِس یتھ دورس منٛز مسلمانس، اسلامس دشمن چھُ، سُہ چھُنہٕ وٕچھان اندر چھا شیعہ کِنہٕ سنی، سُہ چھُنہٕ وٕچھان یہِ چھا بریلوی، دیوبندی، اہل حدیث، جماعت اسلامی، نہیں، سُہ چھُ وٕچھان یہِ چھُ مسلمان۔ مگر ایک مسلمان جو گرا ہے، یُس دۄہ کھۄتہٕ دۄہ، نعوذ باللہ، ذلیل سے ذلیل تر چھُ گژھان، فرقہٕ بنٲے بنٲے، مسلمان پانہٕ ؤنۍ حسد کٔرۍ کٔرۍ، تکبر کٔرۍ کٔرۍ، عداوت تھٲے تھٲے۔ وٕنکٮ۪ن کِس دورس منٛز چھِ ضروٗرت محبتٕچ، تعلق بڑاونٕچ، امنٕچ، پیار، آشتی، صلح، انس، قدر، احترام۔ اگر تُہۍ مسلمان برادری منٛز غور کٔرِو، تُہۍ اتہِ وٕچھِو تُہۍ کینٛہہ حصہٕ۔ تۄہہِ چھا توجہ؟ اتھ منٛز چھِ سٲری یِوان، اہل حدیث بٲے تہِ، دیوبندی بٲے تہِ، بریلوی بٲے تہِ، جماعت اسلامی بٲے تہِ۔ لفظِ مسلمان۔ اگر تُہۍ اتھ پٮ۪ٹھ غور کٔرِو، اسہِ منٛز چھِ کینٛہہ طبقہٕ عملہٕ لحاظہٕ۔ اکھ طبقہٕ چھُ سُہ یُس نہٕ عملٕے چھُ کران۔ تُہۍ وٕچھِو پننِس معاشرس منٛز واریاہ چھِ تِم، اگر نہٕ تِم مسلمان گرن منٛز زٲمٕتۍ آسن، بظٲہِر چھنہٕ تِمن نِش بیٚیہِ کانٛہہ مسلمان آسنٕچ نِشٲنی۔ نہ مسجد اژُن، نہ زکوٰۃ ادا کرُن، نہ حج کرُن، نہ روزٕ تھاونہِ، نہ پوٚز ونُن، نہ شرعی پردٕ کرُن، نہ باقی شریعت کٮ۪ن احکامن پٮ۪ٹھ عمل کرٕنۍ۔ یِم تہِ چھِ سٲنِس معاشرس منٛز واریاہ بٲے سٲنۍ، یِم اسہِ لبنہٕ چھِ یِوان، یِم عملٕے چھِ کران۔ تیٚلہِ تہِ وٕچھِو تُہۍ تِمن منٛز اکھ چیٖز نُمایاں، غور کٔرۍزیو۔ سُہ کیٛاہ گوٚو؟ یہِ بے عمل، دیٖنہٕ نِش دوٗر، اسلام نِش دوٗر، قرآن و سنت نِش دوٗر، ییٚمِس نہٕ مسلمان گرس منٛز زٮ۪نہٕ بغٲر کٕہٕنۍ نِشٲنی چھِ کہِ یہِ چھُ۔ تیٚلہِ تہِ وٕچھِو تُہۍ تٔمِس منٛز اکھ چیٖز نُمایاں، سُہ کیٛاہ گوٚو؟ سُہ سمجھِ نہٕ پنُن پان زٕہٕنۍ گۄناہ گار۔ تکبر آسہِ تٔمِس۔ اتھ پٮ۪ٹھ کٔرِو تُہۍ غور۔ سُہ دَپہِ، بہٕ چھُس ییٚمہِ گامہٕ منٛز ساروی کھۄتہٕ اصل۔ بہٕ ما غلط ونان؟ اگر تُہۍ غور کٔرِو اتھ پٮ۪ٹھ، اسہِ منٛز چھِ یِم، أسی چھِ یِم۔ بہٕ چھُس نہٕ ٹارگیٹ کران کٲنٛسہِ، أسی چھِ یِم۔ کٕہٕنۍ عمل نہٕ، مگر پننِس پانس سمجھِ نہٕ بیٚیہِ سٕنٛدِ کھۄتہٕ کم کینٛہہ۔ دَپہِ، بہٕ چھُس ییٚمہِ تمام گامہٕ منٛزٕ عٲقل تہِ، دانا تہِ، خۄدایس نزدیٖک تہِ، مُسلمان تہِ۔ یہِ گوٚو اکھ طبقہٕ۔ اتھ منٛز چھِ ماجہِ بیٚنہِ کورِ تہِ۔ اتھ منٛز چھُ بُزرگ تہِ تہٕ جوان تہِ۔ تُہۍ چھِوا ییٚتۍ؟ الٹہٕ اکھ گوٚو عمل نہ کرٕنۍ، بیٛاکھ گوٚو الٹہٕ بُرٕ عمل کرنہِ، شراب چیوٚن، چرس چیوٚن، ڈرگس، منشیات، اپُز، سوٗد، حسد، عداوت، کینہٕ، رشوت، یِم تمام بُرٕ اعمال۔ تۄہہِ چھا توجہ؟ مگر بیٚیِس کیٛاہ سمجھِ؟ کم تر، نِچ نظرِ وٕچھس، پانس کیٛاہ سمجھِ؟ اعلیٰ، تھوٚد۔ یہِ گوٚو اکھ طبقہٕ۔ بیٛاکھ طبقہٕ وٕچھِو تُہۍ، یِم نہٕ مکمل شریعتس پٮ۪ٹھ عمل چھِ کران، نمازا پران، اپُز تہِ ونان، سوٗد تہِ کھٮ۪وان، زکوٰۃ تہِ دِوان، حج تہِ کران، ہمسایس ستاوان تہِ، یعنی اُدھر تہِ تہٕ اِدھر تہِ۔ یہِ گوٚو بیٛاکھ طبقہٕ۔ ہُم چھِ بے عمل ٲسۍتھٕے، تیٚلہِ تہِ چھُکھ تکبر۔ یِم ہنا ہوکُن چھِ، ہنا یوکُن چھِ، یِمن منٛز چھُ تِہنٛدِ کھۄتہٕ زیادٕ تکبر۔ تُہۍ چھِوا یہِ پریکٹیکل کران؟ بہٕ چھُس ونان، تۄہہِ آسہِ سمجھ یِوان کہِ مےٚ ہیوٗ چھُنہٕ کانٛہہ، بٕے چھُس، بیٚیہِ چھُنہٕ کانٛہہ۔ اگر پاور یِیَس، یعنی طاقت، بیٚیِس گالہِ تیٚلہِ زِندٕ ترٛایَس نہٕ۔ اتھ طبقس منٛز تہِ چھُ تکبر عام۔ یہِ تکبر یی تۄہہِ جایہِ جایہِ لبنہٕ، جایہِ جایہِ۔ ترٛیٚیِم طبقہٕ چھُ، یہِ چھُس بہٕ تۄہہِ اجمالن ونان، ترٛیٚیِم طبقہٕ، یِم زن گِنے چُنے چھِ کینٛہہ۔ کیٛاہ چھِ؟ گِنے چُنے۔ اگر اوس گامس منٛز اکھا، اگر اوس 30,000 منٛز اکھا، اگر اوس لچھِ منٛز اکھا، یُس مکمل کوٗشش چھُ کران کہِ بہٕ پکہٕ ہا قرآن سُنت مطابق۔ پرٛٮ۪تھ کُنہِ زندگی ہٕنٛدِس مٲدانس منٛز۔ سُہ چھُ لچھِ منٛز اکھا، سُہ تہِ اگر اوس۔ کٔژ طبقہٕ آیہِ؟ تہٕ سورُے چھُنہ ٹھیٖک؟ صلى الله عليك يا رسول الله وسلم عليك يا گرم پہن۔ صلى الله عليك يا رسول الله وسلم عليك يا توجہ۔ بیٛاکھ طبقہٕ چھُ ژوٗرِم۔ مےٚ گوٚو نہٕ وُنہِ تیُتھ کانٛہہ نفرا نظرِ کینٛہہ، تۄہہِ ما آسِوٕ گوٚمُت۔ مگر چھُ تہِ ضروٗری، تَمہِ بغٲر چلہِ نہٕ۔ ژوٗرِم طبقہٕ۔ غور کٔرۍزیو اَتھ ژوٗرمِس طبقس پٮ۪ٹھ، غور کٔرۍزیو۔ یِہُنٛد اکھ حرکت کیٛاہ، اکھ عمل کیٛاہ، اکھ قدم کیٛاہ، اکھ دۄہ کیٛاہ، یِہُنٛد اکھ شے تہِ چھُنہٕ نبیَس خلاف گژھان کینٛہہ۔ مےٚ کٔر شہٕچ ذِکِر، شہٕچ ذِکِر، اکھ شے۔ یتھ پنجٲبۍ پٲٹھۍ ووٚن، پنجٲبی زبانہِ منٛز۔ پاکستان کیو واریاہو بزرگو، یِم اہل اللہ ٲسۍ، فرمووُکھ، جس دم غافل۔ سٲری ؤنِو۔ اس دم کافر۔ یعنی اگر ہسا بہٕ أکِس آنس منٛز تہِ غافل گوس، بہٕ چھُس نہٕ پنُن پان تیٚلہِ مسلمان مانان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ مےٚ چھَنہٕ یَتھ مجلِس منٛز ذوقٕچ کَتھ کَرنہِ کینٛہہ، عشقٕچ کَتھ کَرنہِ کینٛہہ۔ البتہ ییٚتٮ۪ن دِمہٕ بہٕ حٮ۪س ہیوٗ، یُس یہِ ژوٗرِم طبقہٕ چھُ۔ اجازت چھا؟ حٮ۪س ہیوٗ دِمہٕ بہٕ۔ ییٚتہِ چھِ تاریخ اسلامس منٛز واریاہ اہل اللہ، واریاہ پاک باز تہٕ مردانِ حق۔ از برونٛٹھ 900 ؤری چھِ کتاب لیچھمٕژ سید احمد الرفاعی علیہ رحمہ۔ حالت اہل الحقیقہ۔ کتابہِ چھُ ناو حالت اہل الحقیقہ مع اللہ تعالیٰ۔ یعنی اہل حقیقتن ہٕنٛز کیٛاہ حالت چھِ خۄدایس سۭتۍ؟ اہل حقیقتن ہٕنٛز کیٛاہ حالت چھِ خۄدایس سۭتۍ؟ اور یہِ کتابہِ ہُنٛد مصنف بوٗزِو، یہِ کۄس ہستی چھِ، یہِ کۄس شخصیت چھِ، یہِ کُس پاک باز چھُ۔ یہِ چھُ دیوبندی عظیم عالم شیخ الحدیث علامہ زکریا کاندھلوی علیہ الرحمن تہِ درج کوٚرمُت۔ تۄہہِ چھا توجہ؟ 5 منٹ اگر لگن، پرواے چھُنہٕ کینٛہہ، بنہِ تہٕ تیٚلہِ تہِ چھُنہٕ پرواے کینٛہہ۔ تۄہہِ چھا توجہ؟ زٕ ٹایم چھُ کم، نفع گوٚژھ واتُن۔ گۄڈٕ چھِ کتھٕے، ادٕ چھِ وتھ۔ ییٚمۍ نہٕ کتھ لٔب، سُہ کتہِ پکہِ وتہِ؟ گۄڈٕ کیٛاہ چھِ؟ ادٕ کیٛاہ چھِ؟ کتھِ پٮ۪ٹھ گژھِ غور کرُن۔ کتھٕے چھُ قرآن۔ وۄنۍ گوٚو، سۄ چھِ خۄداے سٕنٛز کتھ۔ کتھٕے چھُ حدیث۔ کتھٕے چھُ ونان استاد شاگردس۔ یوٗتاہ نمایندگان اجتماع یتھ مرکزی جامعس منٛز کیٛاہ کرنہِ آمُت؟ کتھٕے بوزنہِ۔ اور کتھٕے چھِ تاران، کتھٕے چھِ ماران۔ کتھ بوٗزِو۔ مےٚ دِژ ریفرنس تہِ تۄہہِ زکریا کاندھلوی علیہ الرحمن ہٕنٛز۔ یُس یہِ سید احمد الرفاعی چھِ علیہ الرحمہ، یِم گٔے روضہ اطہر جناب رسول نازنین صلی اللہ علیہ وسلمس پٮ۪ٹھ حٲضِر۔ 90,000 حاضرین چھِ امہِ ساتہٕ روضہ انورس پٮ۪ٹھ۔ سید احمد کبیر الرفاعی علیہ الرحمن کوٚر عرض، آقا، کیٛاہ یہِ تُہُنٛد مصافحہ اوسا نصیبس صحابنٕے یوت؟ کیٛاہ یہِ اوسا نصیبس صحابنٕے یوت یہِ مصافحہ؟ یہِ ید اللہ فوق ایدیہم، یہِ دستِ اطہر تبرکاً، تیمناً، برکتاً، احتراماً، اکراماً، یتھ قرآنن ووٚن تُہنٛدِس دستِ پاکس، ید اللہ فوق ایدیہم۔ آقا، اسہِ چھُنا قسمتس؟ تِمن اوس عشقُک سُہ مقام، تِمن اوس عرفانُک سُہ مقام، تِمن ٲس حقیقت خبر۔ فرماوان، 90,000 حاضرین چھِ روضہ انورس برونٛٹھ کنہِ حاضر۔ تاجدارن کوٚر نَرِ وان دستِ نازنین نٮ۪بر تہٕ مصافحہ۔ نعرہ تکبیر! نعرہ رسالت! سرکار کی آمد! سرکار کی آمد! حق کی آمد! علماء اہل سنت! تۄہہِ چھا توجہ؟ از تہِ اگر سُہ یقین، از تہِ اگر سُہ عشق کٲنٛسہِ آسہِ، پردٕ چھُ یورٕ، پردٕ چھُنہٕ تورٕ کینٛہہ۔ پردٕ چھُ اَسہِ حسدُک پردٕ، تکبرُک پردٕ، کیٖنُک پردٕ، عداوتُک پردٕ، عنادُک پردٕ، شہوت چہِ غلبگی ہُنٛد پردٕ، حرصِ دُنیاہُک، لالچہِ دُنیاہُک پردٕ، رِشوتُک پردٕ، اَپزُک پردٕ، پردٕ چھُ اَسہِ۔ یِہوٚے امام رفاعی لیکھان علیہ رحمہ اتھ کتابہِ منٛز، فرماوان امام احمد بن حنبل، بڑِ پٔرِو رحمت اللہ، یِمن 10.5 لچھ حدیث ٲسۍ زبٲنی یاد۔ کیسے سکالرز تھے، کیسی اتھارٹیز تھی، کیسی شخصیات تھی، کیسے بحر تھے، کیسے جبال علم تھے ہم میں سے۔ دنیا کو میڈیکل سرجری کرنا پہلے یہود و نصاریٰ نے نہیں دکھائی ہے، مصطفیٰ نے دکھائی ہے۔ وۄنۍ گوٚو، اَسہِ ترٛوو اَتھو منٛز یَلہٕ۔ اَسہِ ترٛوو اَتھو منٛز یَلہٕ۔ یتھ ڈارک ایج چھُ ونان از انگریز، تتھ ڈارک ایج منٛز چھُ تٔمۍ خٲرات نیومُت عربی زبانہِ منٛز علوم۔ اتہِ کٔر تِمو ترقی، أسۍ بنے مادٕ پرست پانہٕ، اَسہِ کوٚر پانہٕ ؤنۍ جنگ، اَسہِ بنایہِ مسجد مٲدان، اَسہِ بنایہِ مسجد ژور مسجد۔ اَسہِ دِتۍ پانہٕ ؤنۍ فتوا، ہُہ گوٚو کافر، ہُہ گوٚو گُستاخ، ہُہ گوٚو مُشرک، ہُہ گوٚو بے ادب۔ کچھ نہیں ہے۔ یہِ چھُ سورُے حسد تہٕ تکبر۔ جوانو، ہوشیار گٔژھِو۔ یہِ کینٛژھا رٕژر کائناتس منٛز چھُ، بالخصوص علمہٕ رنگہٕ، یہِ چھُ خٲراتِ قدمِ ناجِ جناب محمد رسول اللہ۔ امام احمد بن حنبل علیہ الرحمن وُچھ لۄکٕٹۍ لۄکٕٹۍ جوان أکِس بُزرگس کنہِ لایان۔ کیٛاہ لایان؟ کنہِ لایان۔ امام احمد بن حنبل علیہ الرحمن فرمونکھ، تُہۍ کیٛازِ أمِس کنہِ لایان؟ دوٚپُکھ، حضرت، لایہوس نا کنہِ، یہِ چھُ دعوٕے تیُتھُے کران۔ ؤنِو۔ فرمونکھ، کیٛاہ دعویٰ چھُ کران؟ یِمو کوٚر عرض، یہِ چھُ ونان، بہٕ چھُس خۄداے سٕنٛدۍ انوارات وٕچھان، تجلیات وٕچھان، مےٚ چھُ دیٖدن تل۔ یُتھ دعویٰ کرُن، یہِ چھُ پاگل، نعوذ باللہ۔ امام احمد بن حنبل علیہ رحمہ فرمان، بہٕ گوس أمِس بُزرگس نزدیٖک۔ گۄڈٕنیتھ نیوٗ أمۍ سٕنٛدِ نوٗرٲنی رویہِ مُبارکن میون دِلٕے۔ تۄہہِ چھا توجہ؟ نوٗرٲنی گوٚو نہٕ سفید۔ تیٚلہِ اوس حضرت بلال بظٲہِر سیاہ۔ از یی بُتھ بناونہٕ تہِ سفید۔ تمیُک مطلب گوٚو سُہ چھُ نوٗرٲنی؟ ایسا نہیں ہے۔ یہِ نوٗرٲنی روے، یہِ چھُ تٔسۍ یِوان اَتھِ ییٚمِس چشمہٕ آسن۔ یِتھ پٲٹھۍ مکہٕ چہِ خاتوٗنہِ ووٚن حضرت عبداللہ، مےٚ سۭتۍ کر نکاح، مےٚ سۭتۍ کر صحبت، صحبت کر مےٚ سۭتۍ۔ تِمو فرمووُس، بہٕ چھُس بابہٕ صٲبس سۭتۍ، اورٕ یِتھ کرو کتھ۔ تمام سیرت چٮ۪ن کتابن منٛز چھُ یہِ واقعہ۔ تاجدار سُنٛد بابہٕ صٲب حضرت عبداللہ رضی اللہ تعالیٰ عنہ چھُ بیٚیہِ دۄہ سمکھے یہِ۔ تٔمۍ دوٚپُس، وۄنۍ کرٕ نہٕ بہٕ تورے۔ حضرت عبداللہ ہن فرمونس، کیازِ؟ گوٚبرا، موبایل کر بند۔ حضرت عبداللہ ہن فرمونس، کیازِ؟ عرض کوٚرُن، راتھ ییٚمہِ ساتہٕ ژٕ یورٕ درٛاکھ، ژےٚ کٔرتھا پننہِ خاندارنہِ سۭتۍ صحبت؟ فرمونس، آ۔ فرمونس، ادٕ یُس نوٗر بہٕ اوسُس راتھ جبیٖنس چٲنِس منٛز وٕچھان، سُہ چھُ منتقل گوٚمُت تٔمۍ سٕنٛدِس بطنِ مُبارکس منٛز۔ از چھُنہٕ سُہ چٲنِس جبیٖن مُبارکس منٛز کینٛہہ، بہٕ اوسُس سُے نوٗر یژھان حٲصِل کرٕنۍ۔ سُہ چھُ حضرت آمنہ سٕنٛدِس بطنِ مُبارکس منٛز منتقل سپُدمُت۔ فرمان امام احمد بن حنبل علیہ الرحمہ، بہٕ گوس نزدیٖک، مےٚ کوٚرمَس عرض، حضرت، تُہۍ چھِو حض خۄداے سٕنٛدۍ انوارات وٕچھان، تجلیات وٕچھان، تۄہہِ چھا دیٖدن تل؟ تٔمۍ فرمونم تورٕ، وٕچھان کیٛاہ؟ مےٚ گژھِ نہٕ أکِس سیکنڈس تہِ ژھٮ۪نہٕ رَسُن۔ اگر ژھٮ۪نہٕ رَسن، تیٚلہِ چھُس بہٕ پنُن پان کٲفِر سمجھان۔ اور تٔمۍ سُنٛد ونُن اوس نہٕ نعوذ باللہ اپُز کینٛہہ۔ امام احمد بن حنبل علیہ الرحمہ فرماوان، ییٚلہِ مےٚ بوٗز، مےٚ گوٚو غش تہٕ بہٕ گوس بے ہوش، پتھر پیٚس۔ یہِ چھُ ژوٗرِم طبقہٕ۔ کٔژِم؟ مےٚ کوٚر نا عرض، مےٚ آو نہٕ وُنہِ اَتھِ کانٛہہ، لیکن انکار چھُنہٕ، یقین چھُ، تِم چھِ موجود۔ یہِ چھُ ژوٗرِم طبقہٕ۔ اتھ منٛز چھُ امام نووی علیہ الرحمہ محدث، یِمو شیخ ابو العباس مرسی علیہ الرحمہ سُنٛد درج کوٚر۔ شیخ ابو العباس مرسی علیہ الرحمن پٔر نماز، ؤنِو بڑِ۔ لۄکٕٹۍ بٔڑۍ پٔتِم برٛونٛہِم ؤنِو سٲری اَکہِ لَٹہِ توجہ کرنہٕ خٲطرٕ سارنٕے۔ کیٛاہ اوس پران شیخ ابو العباس؟ قعدۂ اخیرس منٛز ییٚلہِ سلام پران، السلام علیک یا ایھا النبی ورحمۃ اللہ وبرکاتہ، یہِ پٔرٕن 500 لٹہِ۔ اللہ اکبر۔ کٔژِ ہتہِ لٹہِ؟ 500 لٹہِ پٔرٕن۔ 500 مرتبہ۔ 500 لٹہِ پٔرٕن سلام۔ نماز گٔے ادا۔ سٲیلن کوٚر سوال، حضرت، تۄہہِ پوٚروٕ 500 لٹہِ سلام، نمازٕے آیوٕ نہٕ۔ فرمونس، مےٚ گٔنٛزراو نہٕ کینٛہہ، گٔنٛزراوان اوسُکھ ژٕ، ژےٚ I نہٕ۔ ژےٚ I نہٕ نماز۔ تۄہہِ چھا توجہ؟ سٲیِل اوس بڑٕ خبردار، دوٚپُن، حضرت، مےٚ آیہِ نہٕ، چلو ٹھیٖک چھُ، مگر یہِ فرمٲیِو، تۄہہِ کیٛازِ پوٚروٕ 500 لٹہِ؟ فرمونس، وۄنۍ چھُکھ ژٕ سوال کران، وۄنۍ بوز۔ ٲسِن ٲسِن، تۄہہِ گژھِ تکلیف؟ نہ، نہ، مےٚ تۄہہِ ٲسِن ٲسِن، کینٛہہ چھُنہٕ، وۄنۍ چلہِ نہ یہِ۔ فرمونس، وۄنۍ بوز، ینہٕ پٮ۪ٹھ مےٚ نماز چھِ لٲجمٕژ پرٕنۍ، ییٚلہِ بہٕ سلام چھُس پران، بہٕ چھُس نہٕ توٚتام السلام علینا وعلی عباد اللہ الصالحین پران کینٛہہ، یوٚتام نہٕ پننیو کنو تاجدار سُنٛد جواب چھُس بوزان۔ حیاتی چھِ کھڑا، حیات النبی چھُ تاران، مرد گٔے سٲنۍ دِل حرام کھے کھے، شریعت نِش دوٗر گٔژھۍ گٔژھۍ۔ ییٚلہِ نہٕ اَسہِ اَتھے چھُ یِوان کینٛہہ، پَتہٕ چھِ أسۍ اِنکار کران۔ بہٕ چھُس نہٕ ٹارگیٹ کران کانٛہہ، بہٕ چھُس پانس ونان، پننِس پانس۔ ٲخرٲے۔ فرمونس، از تہِ ییٚلہِ مےٚ سلام کوٚر، تاجدارن دیُت نہٕ جوابٕے۔ دوٚیمہِ تہِ پوٚرُم، جوابٕے دِتُکھ نہٕ۔ ترٛیٚیمہِ تہِ پوٚرُم، جوابٕے دِتُکھ نہٕ۔ مےٚ گٔنٛزرٲو نہٕ، ژےٚ چھَتھ گٔنٛزرٲومٕژ۔ ییٚلہِ مےٚ پوٗنٛژمہِ ہتمہِ مرتبہٕ سلام کوٚر، تاجدارن پھیوٚم رویہِ نازنیٖن، فرمووُن، وعلیکم السلام۔ نعرۂ تکبیر! نعرۂ رسالت! نبی کا دامن نہیں چھوڑیں گے! نبی کا دامن نہیں چھوڑیں گے! تاجدار ختم نبوت زندہ باد، زندہ باد! تاجدار ختم نبوت زندہ باد، زندہ باد! تاجدار ختم نبوت زندہ باد، زندہ باد! نہ ووٚن مےٚ شمس فقیٖر صٲبُن کلام، نہ چھُ مےٚ باجہِ اتھس کٮ۪تھ۔ نہ ووٚن مےٚ کانٛہہ ناول، نہ ووٚن مےٚ کانٛہہ قصہٕ کہانی، مےٚ ووٚن امام رفاعی، امام احمد بن حنبل، مےٚ ووٚن شیخ الحدیث علامہ زکریا کاندھلوی علیہ رحمہ، مےٚ ووٚن امام نووی علیہ رحمہ، شیخ ابو العباس مرسی علیہ رحمہ۔ یِم چھِ اسناد، یِم چھِ اتھارٹیز، یِم چھِ شخصیات، یِمو اسہِ امانتہٕ سان دیٖن حوالہٕ کوٚر۔ اگر أسۍ یِمن پٮ۪ٹھ شک کرو، أسۍ کرو تیٚلہِ دیٖنس پٮ۪ٹھ شک۔ یُس یہِ ژوٗرِم طبقہٕ چھُ، یِم چھِنہٕ عام تۄہہِ سۭتۍ، توجہ، یوٗت بحث کرُن، یِم ژور طبقہٕ وضاحت کرٕنۍ۔ اکھ طبقہٕ مکمل بے عمل، تیٚلہِ تہِ بیٛاکھ طبقہٕ گاہے عمل کران، گاہے گۄناہ کران، تیٚلہِ تہِ کیٛاہ کران؟ اسہِ ہیوٗ چھُنہٕ۔ بیٛاکھ طبقہٕ مکمل کوٗشش کران شریعتس پٮ۪ٹھ پکنٕچ، تیٚلہِ تہِ کیٛاہ کران؟ یِم طبقہٕ تھٲوتوکھ تُہۍ بۄن۔ یِم چھِ اسی منٛز، اسی منٛز چھِ بے عمل تہِ، مگر تکبر تہِ کران۔ اسی منٛز چھِ آدھا ادھر، آدھا ادھر، مگر تکبر تہِ کران۔ یہِ أسۍ پننیو أچھو وٕچھان۔ تو ترٛیٚیِم طبقہٕ چھُ لچھِ منٛز اکھا اگر اَتھِ آو، یُس مکمل کوٗشش چھُ کران شریعتس پٮ۪ٹھ پکنٕچ، مگر سُہ تہِ کیٛاہ کران تیٚلہِ؟ تکبر۔ یُس یہِ ژوٗرِم طبقہٕ چھُ، یِم نہٕ اکھ شعہ ضایع کران۔ أزیُک موضوع چھُ یِہوٚے، اگر مےٚ 10 منٹ تہِ لگن اتھ وننس، مگر کتھ چھِ أزِچ یِہوٚے کہِ اتھ ژوٗرمِس طبقس، یِمن دیدن تل چھُ، یِم انوارات و تجلیاتٕے منٛز چھِ، تِمن تہِ چھُنہٕ قرآن و سنت اجازت دِوان شرٲبِس نِش نظرِ وٕچھنس۔ بدکارس ہٮ۪کن نہٕ تِم تہِ نِچ نظرِ وٕچھِتھ۔ یُس وۄنۍ پانے آسہِ بدکار، سُہ کیٛاہ وٕچھِ بیٚیِس نِچ نظرِ؟ از یِیِو تۄہہِ قرآنِ مجیٖد کہِ ییٚمہِ مقامہٕ سۭتۍ سمجھ۔ علمدار سُنٛد یہِ کلام، یہِ چھا باجس پٮ۪ٹھٕے یوت بوزُن؟ یہِ چھا کمرن تہٕ منڈوَن منٛزٕے یوت نمتہٕ ژٹٕنۍ؟ یہِ چھا مایکن پٮ۪ٹھ ہٹٮ۪ن رگے یوت دِنہِ؟ یہِ چھا واٹس ایپ سٹیٹس یوت تھاوُن؟ یہِ چھُنہ عملہِ منٛز اَنُن۔ اسلام چھُنہٕ صوٗرتٕے یوت ہاوان، اسلام چھُ حقیٖقت ہاوان۔ اقم الصلاۃ لذکری، وۄنۍ پرو أسۍ نماز۔ یہِ چھِ صوٗرت، اللہ اکبر، اللہ اکبر، سمع اللہ لمن حمدہ۔ یہِ کیٛاہ چھِ؟ حقیٖقت چھےٚ یہِ، حقیٖقت چھِ اتھ اندر گوٚو یادِ خۄدا۔ سبحان اللہ۔ تمے ووٚن اہل اللہ، لا صلاۃ الا بحضور القلب۔ نمازٕے چھنہٕ دل حٲضِر آسنہٕ بغٲر۔ بے شک۔ اہل اللہ فرماوان، اسلام چھُنہٕ ژھٔرٕے شکل تہٕ نقل مانان، اسلام چھُ پریکٹیکل مانان۔ تیٚلہِ فرمایان تاجدار بسو خاتم النبیین، رحمت للعالمین، بشیر، نذیر، نبی امی، نبی عربی، نبی ہاشمی، لامکانُک شاہ سوار، ؤلِو کٔرِو مےٚ خدمت، ؤلِو دِیِو مۄٹھ، ؤلِو کٔرِو گتھ، بہٕ وَنو تہٕ تُہۍ کٔرِو۔ نہیں، تِمو فرمو پانہٕ، سۭتۍ سۭتۍ دِتُکھ ہٲیِتھ کٔرِتھ پانے۔ آقا نماز کیا؟ تِمو فرمو نہٕ زبان سۭتۍ نماز کیا، تِمو فرمو صلوا کما رأیتمونی اصلی، فرمو بہٕ گژھٕ کھڑا، بہٕ پرٕ نماز، تِتھے پٲٹھۍ پٔرِو تُہۍ تہِ نماز۔ سبحان اللہ۔ تِمو ہوو پریکٹیکل پانہٕ، عمل پانہٕ، کردار پانہٕ، رفتار پانہٕ، گفتار پانہٕ، پزر پانہٕ۔ تیٚلہِ تہِ چھِ وٕنکیٚنس، تُہۍ ما چھِو ریسرچ کران، بٔڑۍ بٔڑۍ کفار یِم اسلامس خلاف چھِ لیکھنہِ نیران۔ بہٕ چھُس راتھ کِنۍ یَوَے وٕچھان، اکھ انگریز درٛاو کتاب لیکھنہٕ خٲطرٕ تاجدارس خلاف۔ تتہِ پٔر نہ سیرت، ضروٗری چھُس نہ پرٕنۍ ییٚلہِ خلاف لیکھِ۔ یہِ ما وَنہِ ہواہس منٛز۔ ییٚلہِ سیرت پران پران گوٚو، سُہ گوٚو تتہِ پانے شکار۔ اللہ، سبحان اللہ، سبحان اللہ۔ دوٚپُن، مصطفیٰ جیسا کوئی نہیں۔ اللہ اکبر۔ اجازت تہِ چھُنہٕ کٲنٛسہِ نِچ نظرِ وٕچھنس۔ ہٮ۪کوٕے نہٕ وٕچھِتھ۔ تِکیٛازِ کہِ أسۍ چھِ پانے خۄداے ونان، تُہۍ دٔپِو کِتھ پٲٹھۍ؟ أسۍ چھِ فٲصلہٕ نِوان، یہِ گوٚو جہنمی۔ أسۍ چھِ فٲصلہٕ نِوان، ییٚمِس بخشی نہٕ خۄداے۔ اہن یارٕ، تیٚلہِ کتھ قصس قیامت؟ تیٚلہِ کٔرۍزِ ژٕے قیامت برپا۔ قیامت سٕے منٛز ننہِ جنتی کُس چھُ تہٕ۔ بہٕ اوسُس عرض کران تۄہہِ، یِم چھا وگنی یٲتۍ، گبے یٲتۍ ژٹٕنۍ؟ علمدار سُنٛد کلام پرُن، یُس یُتھ سُہ تیُتھ پانس۔ وٕچھ، بہٕ کوتاہ واز پرٕ، اگر بہٕ 10 گنٹن تہِ پرٕ، علمدارن تھوو فرض نکھٕ وٲلِتھ کٲشُر مفسر قرآن کٲشرِ زبٲنہِ منٛز۔ پگاہ ما ونکھ، مےٚ نہ حض اوس عربی پوٚرمُتُے، مےٚ نہ حض بنیو پرناون وولُے۔ خۄداے دپی، مےٚ اوسمے نا سوٗزمُت نُندٕ لالہٕ۔ تٔمے اول تا ٲخر وضاحت کرنے۔ یُس یُتھ سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ امہِ غٲبت سۭتۍ؟ سہل کتھ چھنہٕ دُکان پٮ۪نجہِ پٮ۪ٹھ کتھ کرٕنۍ، سہل کتھ چھنہٕ پننِس کچنس منٛز کتھ کرٕنۍ، سہل کتھ چھنہٕ کٲنٛسہِ برادری ہٕنٛدِس بٲیِس سۭتۍ کتھ کرٕنۍ، کٲنٛسہِ ہُنٛد عزت پامال کرُن، کٲنٛسہِ خلاف بک بک کرٕنۍ۔ علمدار دپان، امہِ غٲبت سۭتۍ چھُ لگی ایٖمانس، پننہِ کھۄتہٕ گژھِ ویندُن بیاکھٕے خاص۔ بیاکھٕے خاص۔ اویس قادریہ ممبرس کھوٚتُکھ۔ ساسن منٛز چھِ جوان آمٕتۍ بوزنہِ۔ یہِ نَے جیوانکھ، ژٕ چھُکھ کُس تام؟ نَے۔ نیٚبرٕ کنہِ آسہِ یہِ کانٛہہ، ییٚمہِ سٕنٛدِ آمیٖن سۭتۍ سارنٕے لگہِ تاپھ۔ اولیاءو کٔر شبِ بیدٲری۔ از چھُکھ ونان ژٕ سون پیٖر دستگیٖر، سون جان سلطان، زانہٕ شاہ گوٚو۔ مگر یاد تھاو میانہِ ٹاٹھا، علمدارن دیُت اکُے چیٖز مُجرا، دوٚپُن، یِمو کٔر تپسی، یِمو دِتۍ پھاکہٕ، یِمو تُج سختی، ریاضات، مجاہدات، محنت، روزدری، شبِ بیدٲری، نماز۔ مگر فرمووُن نہ، فرمووُن أکسٕے چیٖزس چھُ نفع، سُہ کیٛاہ گوٚو؟ فرمووُن، موٚدُر مٮ۪وٕ کیٛاہ درٛاکھ اتھ ندامتس؟ پر سا نماز مگر ندامت، کر سا حج مگر ندامت، بناو مسجد مگر ندامت، کر خیرات مگر ندامت۔ دوٚپُن، موٚدُر مٮ۪وٕ کیٛاہ درٛاکھ اتھ ندامتس، وۄنۍ پیوم ژیٚتس بیٚکہِ وِزِ نوٗن۔ علمدار سٕنٛدِ تمام کلامُک مغز چھُ یِہوٚے کلام۔ اگر تُہۍ مےٚ ؤنِو ڈاکٹر اقبال سٕنٛدِ کلامُک مغز کیٛاہ چھُ، سُہ چھُ اَکُے شعر، مٹا دے اپنی ہستی کو، گر کچھ مرتبہ چاہے، کیٛازِ کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔ تلہ پتھ پہن نیر نہ، بہٕ کیٛازِ نیرے پتھ؟ سایڈ ترٛاو ژٕ۔ ووٚتھ ہُتہِ دارِ کِنۍ بۄن، ییٚتہِ دارِ کِنۍ بۄن، یوٚتام تھانس پٮ۪ٹھ پیٚیہِ کتھ۔ بہٕ ما غلط ونان؟ یہِ سورُے کیٛاہ؟ یہِ چھُ سورُے کھیل تکبرٕچ۔ نتہٕ کیٛاہ فرق پیٚیہِ ہا ہُمِس؟ سُہ دَپہِ ہا، ستو ژٕ چھُکھ وَنان ژور قدم پَکھ پَتھ، بہٕ پَکہٕ 10 قدم۔ ژٕ چھُکھ بَجہِ ماجہِ ہُنٛد، نیر سا خۄدایَس حوالہٕ۔ فرق کیٛاہ پیٚیہِ ہا؟ ہے، پَش مہٕ ترٛاو ییٚمہِ سایڈٕ۔ گوٚو گامَس منٛز مسلہٕ کھڑا۔ سرپنچ تہِ پیوٚو وٲتِتھ، نہ مسلٕے چھُنہٕ اَندان۔ شیٖن پیٚیہِ میٲنِس کُن۔ پتہ توف پیٚیا، میزائل پیٚیا۔ یِہوٚے چھا اسلام؟ یِہوٚے چھا اہل حدیثیت؟ یِہوٚے چھا دیوبندیت؟ یِہوٚے چھا بریلویت؟ نہیں، نہیں۔ یِہوٚے گٔے دہشت گردی۔ ہمساے کاپناوُن، یِہوٚے گٔے دہشت گردی۔ کمزورس ظلم کرُن، یِہوٚے گٔے دہشت گردی۔ دہشت گردی گٔے یِہوٚے۔ تاجدارن فرموو، عبداللہ بن عمر سٕنٛز روایت، فرمووُن، جہاد، جہاد، جہاد۔ صحابہٕ گٔے جمع، فرموونکھ، مگر یارو، سُہ نہ نیٖرزیو نہٕ اَسہِ سۭتۍ کینٛہہ، ییٚمۍ ہمسایس آسہِ ایٖزا واتنومُت۔ سون جہاد کٔرۍزیو نہٕ خراب کینٛہہ۔ اللہ اکبر۔ اللہ اکبر۔ اما سۄ نماز گژھِ قبول، ییٚتہِ ظٲلم آسہِ صفس منٛز؟ سُہ خیرات گژھِ قبول، یتھ منٛز ظٲلم آسہِ بٲگراون وول؟ أسۍ ہے ظٲلم بنے۔ ہُتہِ چھِ ونان، "انما المؤمنون اخوہ"، مومن چھِ پانہٕ ؤنۍ بٲے بٲے۔ تیٚلہِ کیٛاہ؟ تیٚلہِ گوٚژھ یُن ژےٚ ہُمۍ سٕنٛدِ پانہٕ منٛز پنُن پان اَتھِ، تٔمِس گوٚژھ چانہِ پانہٕ منٛز یُن پنُن پان اَتھِ۔ بہٕ ما حظ غلط ونان؟ توجہ۔ اتہِ ووت اکھ شخصا، دوٚپُن، "نہ حظ، مےٚ ستٲو نہٕ ہمساین کینٛہہ، تِہنٛدِس دیوارس سۭتۍ کوٚرُم کلوک، پیشاب، کلوک، یوٗریٖن کوٚرُم ہمساین ہٕنٛدِس دیوارس سۭتۍ۔" فرمونس، "اسہِ سۭتۍ یی زِ نہٕ، اسہِ سۭتۍ یی زِ نہٕ۔" ناراض گٔژھۍزیو نہٕ، یُس وۄنۍ سحرے کرِ گالنہٕ خٲطرٕ۔ اکھ اکھ بچہ، اکھ اکھ جوان واتناو یہِ گلی گلی یہِ پیغام۔ سحر گر چھُنہٕ مسلمان۔ تُہۍ دٔپِو، یہِ کِتھ پٲٹھۍ چھُکھ ژٕ ونان؟ یہِ چھُ سورہ بقرہ ونان۔ فخر کشمیر، فخر کشمیر۔ اللہ، ییٚمۍ 500 ؤری برونٛٹھ محدثس چیلنج کوٚر، از گوٚو 150 ؤری، وُنہِ چھُنہٕ ہٮ۪کان تتھ چیلنجس پٮ۪ٹھ کانٛہہ وُترِتھٕے۔ علامہ انور شاہ کشمیری رحمۃ اللہ تعالیٰ علیہ۔ تِم لیکھان، مادتہ کفر۔ فرماوان، سحرُک یُس مادٕ چھُ، سحرٕچ یۄس بُنیاد چھِ، سُہ ہسا چھُ کفر۔ تہٕ سحر کرن وول کتہِ گوٚو مسلمان؟ تمے لگہا عربس بلایہِ مکس تہٕ مدینس۔ تتہِ چھُ از تہِ قونوٗن، اگر ننہِ کانٛہہ، یہِ چھُ سحر گر، تٔمِس چھُنہٕ سزا اتھٕ ژٔٹِوس، تٔمِس چھُنہٕ سزا قید، تٔمِس چھُ سزا پھٲسۍ۔ کیازِ؟ سحر گر گوٚو قٲتل۔ سحر گر گوٚو قٲتل، یُس بیٚیِس مارنہٕ خٲطرٕ سحر نِیہِ، یُس بیٚیہِ سٕنٛز نِندٕر بے قرار کرِ۔ خبر غلط ما چھُس ونان؟ عام۔ سحر عام۔ مےٚ چھِ یِم چیٖز پانہٕ کٔرمٕتۍ پریکٹیکل۔ کُس طوفان چھُ وۄتھان۔ پروردگارا، اسہِ منٛز ییٚمِس ییٚمِس سحرُک اثر چھُ، اے کریما، اے کریما، واریاہ چھِ أمۍ سحرن تباہ تہٕ برباد نِمٕتۍ کٔرِتھ۔ کریما، از گال سُہ اثر۔ سحرٕکۍ اثر کر ختم، سحرٕکۍ اثرات کر ختم، سحرٕکۍ اثرات کر ختم۔ نِچہِ نظرِ ہٮ۪کو نہٕ وٕچھِتھ۔ تُہۍ دٔپِو، ژٕ حض اوسُکھ جذباتن منٛز شاید۔ ژےٚ حض ووٚنُتھ وُنۍ تیزرس منٛز یہِ، ولی تہِ ہیٚکہِ نہٕ، ییٚمِس نہٕ اکھ شاہ ضایہِ گوٚو، سُہ تہِ ہیٚکہِ نہٕ شرٲبِس نِچہِ نظرِ وٕچھِتھ۔ یہِ نہ چھُس بہٕ پانہٕ ونان۔ وَلہٕ بوز، یِمن ٲخری 12 مِنٹن گوٚو یِژھٕے کتھ کرٕنۍ۔ توجہ سان بوٗزِ، توجہ سان بوٗزِ۔ قرآن دپان، "فلا تزکوا انفسکم"۔ سورہ نجم، آیت نمبر 32 حصہٕ چھُ یہِ۔ فرمان ہے، پننہِ پانٕچ پٲکی مہ سا ٲسِو بیان کران پانے۔ قرآن حض ونان۔ مہ سا دِیِو پننہِ پانٕچ صفٲیی پانے، أسۍ چھِ صاف۔ مہ سا کٔرِو پننہِ خوٗبی پانے بیان، أسۍ چھِ کم تام۔ مہ سا کٔرِو امیُک دعویٰ، أسۍ چھِ پاک، أسۍ چھِ نیک، أسۍ چھِ صاف۔ قرآن ونان۔ کیٛازِ خدایا؟ دپان، هو أعلم بمن اتقى۔ دپان، مےٚ بغٲر زانہِ نہٕ کٕہٕنۍ کس کُس درجہٕ چھُ۔ ہاے، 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 ہاے۔ ما بن خداے، خداے ما بن۔ تتہِ نہ چھِ پتہ تتہِ کیٛاہ گژھِ۔ تھرِ منٛز روز، تھرِ منٛز روز۔ تتہِ آو ووٚنمُت لالن، دوٚپُن، تھرٕ چھم لگما گۄناہگارن سۭتۍ۔ کٔمۍ نُنٛدٕ لالن؟ ییٚمِس 16 وُہرِس تاجدارن دیُت دیٖدار۔ فرمونس، گوٚبرا، ناو کیٛاہ چھُے؟ عرض کوٚرُن، نُنٛدٕ حض نُنٛدٕ۔ تاجدارن تھوٚوُس پھیٚکِس پٮ۪ٹھ دَچھِ ژےٚ نازنیٖن۔ فرمونس، ناو تہِ چھُے نُنٛدٕ، نُنٛدٕ گوٚو کٲشرِس منٛز پرٛون۔ ژٕ چھُکھ ناوٕ کِنۍ تہِ نُنٛدٕ، شکلہِ کِنۍ تہِ نُنٛدٕ۔ علمدار فرمان، یُس تاجدارن دَچھِ نازنیٖن پھیٚکِس پٮ۪ٹھ تھوٚونم، از تہِ چھِ تایہِ کیٛاہ آسان گواہ پر، ییٚلہِ نہٕ پوٚتُے۔ حٲران گٔژھِو حٲران، کشمیٖرٕکۍ چھِ ٲسمٕتۍ عربیَس منٛز، قرآنس منٛز، حدیثس منٛز ہندوستان کٮ۪ن محدثن اُستاد۔ ژٕ چھُکھ أزِکۍ مولوی وٕچھان؟ پر پنٕنۍ تاریخ، یُس پنٕنۍ جیوگرافی چھُ مٔشراوان، تٔمِس چھُ واپس پتہٕ جیوگرافی مٔشراوان۔ ژےٚ مٔشرٲوتھن پنٕنۍ کٔشیٖر موج، ژےٚ مٔشرٲوتھن اولیاہن ہٕنٛز پِروار۔ ژٕ راوُن جوانا، تَمے چھِ ژےٚ دَکہٕ لگان، ژےٚ نہ چھُے عزتٕے کانٛہہ۔ ژٕ ہا رووُکھ۔ فرماوان علمدار، امہِ سۭتۍ گوٚم یوٗت اثر، ییٚلہِ آرام منٛز تھوٚد ووٚتھُس، زٔمیٖنہِ پٮ۪ٹھ تحت الثریٰ پٮ۪ٹھ ٲسٕم عرشس تام نظر پٮ۪وان، اتہِ کیٛاہ چھُ گژھان۔ جب کرم ہوتا ہے تو حالات بدل جاتے ہیں۔ مگر أمۍ نُنٛدٕ لالن ووٚن، دوٚپُن، تتہِ ثواب گارن بیوٚن بیوٚن ژارن۔ أکِس رٮ۪وایتس منٛز تاجدارن فرموو، صحابو، حٮ۪س حٮ۪س، حدیثُک مفہوم، حٮ۪س کٔرۍتو حٮ۪س۔ فرمونکھ، کرٛہُن داندا دیٖتون، کرٛہُن داندا۔ کۭتیاہ مویہِ وال آسنس؟ جٔژ وال حض۔ شمارا چھا؟ فرمونکھ، اتھ سٲرسٕے أمۍ سٕنٛدِس چمڑس پٮ۪ٹھ ییٖتۍ وال چھِ، یِم چھِ کرٛہنی یٲتۍ۔ اکھا نیٖتون اکھ والا سفید، یہِ مٲنۍتون جنتی، باقٕے مٲنۍتو جہنمی۔ صحابن ژاے تھر، تِم ٲسۍ سانہِ پٲٹھۍ بے غیرت، تِم ٲسۍ مادٕ پرست۔ تِمن اوس سمجھ آمُت کامیٲبی کتھ چھِ ونان، کامرانی کتھ چھِ ونان۔ تیٚلی بوٗز فاروق اعظمن، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ بہٕ تہِ پرن، ژٕ تہِ بوزن، قرآن پٮ۪ٹھ پرن، مگر تیٚلہِ تہِ نہٕ گرین۔ فاروق اعظمن بوٗز گۄڈٕنِچ لٹہِ تہٕ سوارِ پٮ۪ٹھ آو بۄن لاینس۔ دوٚپُن، خۄداے چھا دپان نارٕ نِش بچاو پان، بہٕ کِتھ پٲٹھۍ بچاوٕ خۄدایا رحم؟ صحابن ژاے تھر، دوٚپُکھ، ٹاٹھہِ نبی، أسۍ کوٚت گژھو تیٚلہِ؟ فرمونکھ، یِم نا چھِو تُہۍ، یہِ چھُس بہٕ تۄہہِ پتہٕ یِم، یِم تِہُنٛدُے تعداد ونان۔ اللہ، سہل چھا؟ سودا کرو تہٕ سُہ تہِ اَپُز، معاملہٕ کرو کٲنٛسہِ سۭتۍ تہٕ سُہ تہِ اَپُز، رِشتہٕ کرو تہٕ تتھ منٛز تہِ اَپزُے۔ اَسہِ کیٛاہ پَزر؟ اَسے ترٛکرٕے بنوو دُنیا، اَسے کہوتٕے بنوو دُنیا۔ أسۍ نَے غریٖبس سلامٕے کران، غریٖبس نَے سٲنِس معاشرس منٛز عزتٕے کانٛہہ۔ خۄدا دپان، یہِ چھِ کٲنٛسہِ پتہ، هو أعلم بمن اتقى۔ دوٚپُن، ہتا مےٚ یوتاہ چھِ پتہ پرہیزگار کُس چھُ۔ بہٕ یوتاہ زانہٕ اصل پٲٹھۍ پرہیزگار کس چھِ ونان۔ ماجہِ فتوا۔ بہٕ یوتاہ زانہٕ مےٚ کُس کھوٗژ۔ بہٕ یوتاہ زانہٕ تقوا کس چھُ۔ فتوا ماجہِ۔ ما سمجھ پنُن پان تھوٚد تہٕ بیٛاکھ ما سمجھُن لوٚت۔ بوز سا یارا، غور کٔرزِ، غور کٔرزِ۔ یہِ چھُ مسلم شریفُک حدیث۔ ابن کثیرن چھُ یہِ تفسیرس منٛز تہِ اوٚنمُت اور معارف القرآنس منٛز چھُ یہِ مفتی شفیع صٲب عثمانی صٲبن تہِ اوٚنمُت۔ سبحان اللہ۔ تۄہہِ چھا توجہ؟ کیٛاہ چھُ؟ حضرت زینب بنت ابی سلمہ رضی اللہ تعالیٰ عنہا۔ أمۍ سٕے حض اوس گرِکیو تھوٚومُت ناو برہ۔ وَن بڑِ۔ برہ گوٚو نیک۔ کیٛاہ گوٚو؟ نیک۔ نیکوکار۔ تاجدارن پٔر یِہے آیت۔ أسۍ زن تھوو اردوس منٛز أسۍ کٲنٛسہِ ناو نیکوکار۔ مثال، عربیس منٛز چھُ برہ۔ اتھ منٛز چھُنہ یِہوٚے دعویٰ ہیوٗ گژھان۔ بہٕ ہسا چھُس۔ تۄہہِ چھُوا سمجھ یِوان؟ تاجدارن ییٚلہِ بوٗز، تاجدارن پٔر یِہے آیت۔ فرمونس، "فلا تزکوا انفسکم"، پننہِ پانٕچ صفٲیی مہٕ دِیِو پانے کینٛہہ۔ فرمونس، یہِ گوٚو دعویٰ کرُن بہٕ چھَس نیک، تاجدارن بدلووُس ناوٕے۔ فرمونس، برہ چھُے نہٕ ژےٚ ناو تھاوُن کینٛہہ، ژےٚ گوٚوُے ناو زینب۔ زینب۔ مۄکلے دعوٲیی، ختم۔ کُس وَنہِ بہٕ چھُس؟ مرنہٕ کِس دمس تام چھُ خطرٕ۔ حدیث بوز، حدیث بوز، حٲران گژھکھ۔ یہِ چھُ امام احمد بن حنبلن مسند احمدس منٛز درج کوٚرمُت، ییٚمۍ سُنٛد ٲدۍ ووٚنمے 10.5 لچھ حدیث زبٲنی یاد۔ کٔژ لچھ؟ مگر یہِ تہِ اوس بشر حافیس علیہ الرحمہ ننہٕ وورُے پکن وٲلِس قلندرس پتہٕ پتہٕ پھیران۔ دوٚپُس، حضرت، ژٕ چھُکھ امام، وقتُک امام، تُہۍ کیٛاہ پتہٕ پتہٕ پھیران أمِس؟ فرمونکھ، بہٕ چھُس خۄداے سٕنٛز شریعت ونان لُکن۔ مگر اگر مےٚ خۄداے سٕنٛز خۄد خبر آسہِ ضروٗرت، تیٚلہِ چھُ سُہ یِہوٚے ونان خبر۔ سۄ گٔے نہٕ مےٚ نِش سۄ خبر کینٛہہ۔ سۄ گٔے أمۍ سٕے نِش۔ یہِ چھُ معارف القرآنس منٛز مفتی شفیع صٲب عثمانی علیہ الرحمن ووٚنمُت۔ عبدالرحمن بن بکرہ کرن روایت، أکۍ شخصن حض کٔر نبی صٲبس برونٛٹھ کنہِ بیٚیِس شخصہٕ سٕنٛدۍ تعریٖف۔ کیٛاہ کٔرِن؟ أسۍ ییٚلہِ کٲنٛسہِ تعریٖف کرو، تتھ منٛز تہِ چھِ لالٕچ آسان۔ کٲنٛسہِ مخالفت کرو، تتھ منٛز تہِ چھُ حسد آسان۔ پزر چھِنہٕ أسۍ نہ ہورٕ ونان، نہ یورٕ ونان۔ أمۍ کٔر سٮ۪ٹھاہ تعریٖف، تاجدارن فرمٲوٕس، کر سا ژھۄپہٕ۔ یہِ مہ سا وَن سُہ چھُ یوٗتاہ نیک۔ ژٕ وَن، ییٚلہِ تعریٖف کرنی چھی، ژٕ وَن، مےٚ چھُ باسان سُہ نیک۔ مےٚ چھُ باسان سُہ نیک۔ ہے، میانٮ۪ن نظرن منٛز چھُ سُہ نیک۔ حقیٖقت کیٛاہ زانہِ ذاتِ پاکہِ حضرتِ؟ حقیٖقت ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ کانٛہہ ہیٚکہِ نہٕ ؤنِتھ کُس کیٛاہ چھُ۔ کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ۔ تُل صحاح ستہ، صحاح ستہ تُل، حدیثن ہٕنٛز کِتابہٕ۔ یہِ چھُنہ تاجدار سٕنٛدِ حدیثُک مفہوٗم۔ اکھ شخص اوس گۄناہ کران، بیٚکۍ شخصن ووٚننس، دوٚپنس، ہو، کیٛاہ گوٚوُے ژےٚ؟ گۄناہ ترٛاو۔ تٔمۍ دوٚپُس، مہ سَن اور، یہِ چھُ مےٚ تہٕ میٲنِس خۄدایس۔ دوٚیمہِ لٹہِ وُچھُن بیٚیہِ گۄناہ کران، دوٚپنس، ہو، مہ کر گۄناہ۔ دوٚپنس، ژےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ چھُ مےٚ تہٕ میٲنِس خۄدایس۔ ترٛیٚیِمہِ لٹہِ دوٚپُس، چھُنہٕ بیٚیہِ اکہِ ساتہٕ گۄناہ کران، غورا کٔرۍزیو۔ توجہ۔ ہے، ژٕ کیازِ گۄناہ کران؟ مہ کر گۄناہ۔ تٔمۍ دوٚپُس، مےٚ ووٚنُے نا ژےٚ، یہِ چھُ مےٚ تہٕ میٲنِس، مےٚ سۭتۍ کیٛاہ کرِ میون خۄداے؟ أمۍ ووٚننَس یورٕ، أمۍ نیک شخصن دوٚپنَس، ہے، ژٕ ہسا چھُکھ جہنمی۔ حدیث چھُ صحیح، وٕنکیٚس تہِ گواہ، دۄشوے گُزرے۔ ربن فرموو ہُمِس، ژےٚ کر اوسُے مےٚ یہِ پننٮ۪ن بندن ہٕنٛز، حدیثُک مفہوم چھُس بہٕ ونان، ژےٚ کر اوسُے مےٚ بندن ہُنٛد کھاتہٕ دیُتمُت برونٛٹھ کُن، گژھ فٲصلہٕ کر پانے، ژےٚ کیٛازِ ووٚنُتھ أمِس جہنمی؟ ژےٚ کِتھا پٲٹھۍ دیُت فٲصلہٕ؟ ژےٚ چھےٚ میٲنۍ مرضی پتہ بہٕ کیٛاہ کرٕ أمِس سۭتۍ؟ ژےٚ اوسُے ونُن گۄناہ مہ کر، بگہِ ؤنۍزِہس، ملامت کٔرۍزِہس، مۄنہِ کٔرۍزِہس، زرٕ پار کٔرۍزِہس، بگہِ ؤنۍزِہس، مہ کر گۄناہ۔ امہِ سۭتۍ چھُ خۄداے ناراض گژھان۔ ژےٚ دوٚپُے ژٕ چھُکھ جہنمی، از گوٚکھ ژٕ جہنمس، یہِ گوٚو جنتس۔ کیٛاہ پتہ چھِ کس سۭتۍ کیٛاہ گژھِ؟ دُکانس پٮ۪ٹھ بیٚہمو تہٕ پھلٲنۍ غلط، گرِ بیٚہمو تہٕ پھلٲنۍ غلط، اژو کُنہِ دربارس منٛز تہٕ پھلٲنۍ غلط۔ سٲری بنیمٕتۍ خۄداے۔ فلا تزکوا انفسکم ھو اعلم بمن اتقی۔ کوئی نہیں جانتا ہے کون کیا ہے۔ ارے اپنے بارے میں نہیں جانتا ہے، دوسرے کے بارے میں کیا جان سکتا ہے؟ فرمونس، اگر ژےٚ تعریف کرنی چھی، یِم وَن ژٕ کینٛہہ، فلٲنۍ چھُ دَپان، مےٚ چھُ باسان۔ حقیقت زانہِ ذاتِ پاکہِ حضرتِ۔ تُہۍ دٔپِو، مولوی صٲب، سمجھ حض آو، مگر وۄنۍ وَنو صاف قرآن۔ وۄنۍ بَرِ کیٛاہ؟ وٕچھ قرآن کیٛاہ وَنان۔ آ، تُہۍ وٕچھِو۔ تقریباً چھِ شِلہٕ پوٗر، ستریش مٲدان، بۄنہٕ محل، ہیرٕ محل، بخشی محل، ونتراگ۔ ییٚلہِ أسۍ یِم سٲری محلہٕ رلاوکھ، مےٚ چھُنہٕ باسان ضلع اسلام آبادس منٛز چھُ یوٗت بوٚڑ کانٛہہ گام۔ بہٕ چھُس پنٕنۍ پٲٹھۍ وَنان یَتھ اسلام آبادُک گیٹ، تیوٗت بوٚڑ چھُ یہِ گام۔ یِمن تمام، ییٚمہِ ساتہٕ بہٕ اوسُس، تَمہِ ساتہٕ آسہٕ 22 مسجدٕ۔ وٕنکیٚن چھِ 32 مسجدٕ تقریباً۔ تِمن تمام مسجدن چھُ مرکز یہِ جامع مسجد شریف۔ تُہۍ چھِو وٕچھان أسۍ کِتھ پٲٹھۍ چھِ وٕنکیٚس مکانہٕ سجاوان، زٔمیٖن چھِ کٕنان مگر کیٛاہ سجاوان؟ پانس چھُ خوٗن کران، مکانہٕ سجاوان۔ خانہ خدا تہِ گژھِ سٔجِتھ آسُن۔ خانہ خدا گژھِ، مےٚ اوس فرماوان، سبحان اللہ، بہٕ چھُس تِہنٛز کتھ کران کیٛامہِ موٗجوٗب، خلق دپان، ہے، یہِ چھُ کران تِہنٛز کتھ، یہِ اوس توٚت گژھان۔ بہٕ چھُس نہٕ وۄنۍ تِہنٛز کتھ کران کینٛہہ۔ مےٚ اوس فرماوان قلندر زمان جناب فقیٖر غلام قادر خاکسار رحمت اللہ تعالیٰ علیہ۔ تِم ٲسۍ فرماوان، مےٚ اوس فرماوان، مےٚ فرمووُکھ اکہِ دۄہ۔ ییٚلہِ تِمن تتہِ دربارس منٛز مسجد ٲس نٔو تعمیٖر کرٕنۍ، فرمووُن، یا گژھِ یتھ محلس منٛز ساروی کھۄتہٕ پرٛنٛگ گژھِ تھوٚد گژھُن ساروی مکانو کھۄتہٕ۔ دوٚپُن، اسہِ نزدیٖک گٔے نہٕ سۄ مسجد یۄس نہٕ مکانو تھٔز آسہِ۔ دوٚپُن، تمام مکانن منٛز گژھِ تھٔز آسٕنۍ۔ کیٛازِ؟ ییٚلہِ کانٛہہ تہِ یی دوٗرِ، دَپہِ، یہِ گٔے مسجد، ہُم گٔے مکانہٕ۔ یہِ گوٚو خانہ خدا۔ ہُہ گوٚو نذیر احمد خانُن گرٕ۔ یہِ گوٚو محمد مصطفیٰ ملک سُنٛد گرٕ۔ یہِ گوٚو حاجی نذیر صٲبُن گرٕ۔ یہِ گوٚو مختار صٲبُن گرٕ۔ یہِ گوٚو غلام رسول خان صٲبُن گرٕ۔ یہِ ہسا گوٚو عزیف صٲبُن گرٕ۔ یہِ ہسا گوٚو باجن صٲبُن گرٕ۔ یہِ گوٚو ارشاد صٲبُن گرٕ۔ ہے، یہِ تھوٚد کیٛاہ؟ یہِ گوٚو خانہ خدا۔ یہِ گژھِ دوٗرِ یُن اَتھِ۔ اس لیے ؤتھۍ یِم جامع مسجد شریف خٲطرٕ، ییٖژاہ چھِ کثرت نمایندگان اجتماع چھُ یہِ۔ سارنٕے چھِ میٲنۍ گُزٲرِش، اکثر چھِ جوان لولہٕ سان، بس رضایہِ خدا خٲطرٕ کٔرِو یتھ خانہ خدایس لول، تُہنٛدِس خانس تہِ کرِ پروردگار لول۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا أسۍ حض پراران چھِ رحمتس تُہنٛدِس، کر اُمید وار یا رسول اللہ، صلی اللہ رسول اللہ۔ علیک یا بہٕ کرٕ اختتام۔ یِمن تہِ چھِ گُزٲرِش، یِم پھیرن سارنٕے واتن، یِم سارنٕے چھِ گُزٲرِش، تِم تہِ کرن لول۔ معاذ رضایہِ حضرت اللہ۔ یہِ حض چھُ سورۃ الحجرات۔ ؤنِو بڑِ سٲری، کیٛاہ چھُ؟ سمجھزیو۔ یہِ چھُ سورۃ الحجراتُک دوٚیِم رکوع۔ رب فرماوان، بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا، اے با ایمانو، لا یسخر قوم من قوم۔ تُہۍ سمجھزیو، قرآن مجیدُک طریٖقہٕ چھُ، ییٚتٮ۪ن قرآن وَنہِ نہ قوم، کیٛاہ وَنہِ؟ تَتٮ۪ن چھُ مُراد آسان مرد تہِ تہٕ مستورات تہِ۔ پوٗرٕ کٔرۍزیو غور۔ اما یہِ چھُ سُہ مقامہ، گۄڈٕنیتھ چھُ خۄدایَن قوم فرمومُت، پتہٕ چھَن مستوراتن ہٕنٛز ذِکر الگ کٔرمٕژ۔ اما کیٛازِ؟ غور، یہِ کیٛاہ مقام چھُ؟ رب فرمان، لا یسخر قوم من قوم۔ اے با ایمان مردو، مسا وٕچھِو باقین مردن، مہ کٔرِو مذاق، ٹھٹھٕ مہ کٔرِو، استہزاء مہ کٔرِو، تمسخر مہ کٔرِو۔ اتھ ٹھٹھٕ کرنس چھِ ژور طریٖقہٕ لیکھان علماء کرام۔ اکھ طریٖقہٕ گوٚو کٲنٛسہِ ہُنٛد عٲب زبٲنۍ سۭتۍ ونُن، پتہٕ باقٕے اسناوٕنۍ۔ بیٛاکھ طریٖقہٕ گوٚو اتھو سۭتۍ، أچھو سۭتۍ، کھۄرو سۭتۍ تٔمِس لاگُن۔ چھُس عٲب، چھُس عٲب، بے عٲب چھُنہٕ، عٲب دار چھُ۔ خۄداے دپان، عٲب دارس تتھ عٲبس لاگُن، چاہے زیٚوِ سۭتۍ، چاہے اتھٕ سۭتۍ۔ یا کیٛاہ؟ تٔمۍ سٕنٛز، عٲب دار سٕنٛز کتھ کرٕنۍ کٲنٛسہِ برونٛٹھ کنہِ، تاکہِ باقٕے کرن مذاق، اسن۔ گٔے ترٛےٚ طریٖقہٕ۔ ژوٗرِم طریٖقہٕ، کٲنٛسہِ نفرٕ سٕنٛز ذِکر کرٕنۍ تٔمۍ سٕے برونٛٹھ کنہِ، امہِ آیہِ چھِنہ أسۍ کٲنٛسہِ ونان، کیٛاہ سا ہے گٔیوکھ پتہٕ ژٕ تور؟ اسنہٕ موٗجوٗب، ٹھٹھٕ کرنہٕ موٗجوٗب۔ کیٛاہ سا ژےٚ کریوکھ پتہٕ تہِ ژۄن نفرن منٛز؟ کٲنٛسہِ ہٕنٛزِ کامہِ اسن، کٲنٛسہِ ہٕنٛدِس قدس اسن، کٲنٛسہِ ہٕنٛدِس پکنس اسن۔ قرآن دپان کٲنٛسہِ برونٛٹھ کنہِ تٔمۍ سٕنٛزٕے ذِکر کرٕنۍ امہِ آیہِ لُکھ اسن۔ یِم چھِ ژور طریٖقہٕ ٹھٹھٕ کرنس، مذاق کرنس، تمسخر کرنس۔ خۄدا دپان، مہ کر ٹھٹھٕ، کانٛہہ مرد مہ کٔرِو کٲنٛسہِ ٹھٹھٕ۔ کیٛازِ؟ دپان، اگر ژٕ وٕنکیٚس یہِ عٲب دارٕے چھُ، عسیٰ ان یکونوا خیرا منہم، ژےٚ کتہِ چھے پتہ پگاہ زن اوس یہِ چانہِ کھۄتہٕ بہتر۔ ژٕ زن اوسُکھ پگاہ قیامتُک دۄہ اصحاب الشمال، کھوورِ اندٕ، یہِ زن اوسُے اصحاب الیمین، دٔچھنہِ اندٕ۔ ژےٚ کتہِ چھے پتہ؟ ٹھٹھٕ مہ کر۔ ولا نساء من نساء عسیٰ ان یکن خیرا منہن۔ مستورات مہ کٔرِو باقین مستوراتن ٹھٹھٕ۔ اتٮ۪ن کیازِ آو مستوراتن ہٕنٛز ذِکر الگ؟ امیُک مطلب گوٚو اسلام چھُنہٕ دِوان مردن تہٕ مستوراتن اِکوٹے بیہنس اجازت۔ اختلاطس چھُنہٕ اسلام اجازت دِوان۔ مردن الگ، مستوراتن الگ۔ عسیٰ ان یکن خیرا منہن۔ کانٛہہ خاتوٗن مہ کٔرِو بیٚیِس خاتوٗنہِ مذاق، تمسخر مہ کٔرِو، ٹھٹھٕ مہ کٔرِو۔ تۄہہِ کتہِ چھو پتہ یہِ خاتوٗن آسہِ پگاہ تُہنٛدِ کھۄتہٕ بہتر؟ قرآن ونان، قرآن۔ أتھۍ پٮ۪ٹھ کرو آز اختتام۔ حٲران چھُ گژھان یہِ حدیث بوٗزِتھ انسان، ٹوٗپۍ چھِ پٮ۪وان کلہٕ پٮ۪ٹھ پتھر، تھر چھِ لگان ییٚمہِ ساتہٕ یہِ حدیث چھُ بوزان انسان صحیح مسلم شریفُک۔ کھیربل کِس یتھ مرکزی جامعس منٛز تمام کٔشیٖرِ پٮ۪ٹھ یِوان والیو جوانو، ییٚتہِ چھِ بارہمولہٕکۍ تہِ جوان برونٛٹھ کنہِ مےٚ، ییٚتہِ چھِ کھۄروٕنۍ سایڈٕکۍ، ضلع اسلام آبادٕکۍ ٲسۍتٕے، ییٚتہِ چھِ بڈگامہِ سایڈٕکۍ تہِ جوان مےٚ برونٛٹھ کنہِ۔ تمام علاقن ہٕنٛدۍ چھِ جوان ییٚتہِ، تمام علاقن ہٕنٛدۍ۔ اگر نہٕ آز أزکِس پٮ۪ٹھ بیانس منٛز کِہیٖنۍ سمجھ آو، اکھ حظ بوٗزِو یہِ حدیث پاک۔ بس بٲگرٲیِو أزکہِ پٮ۪ٹھ محبت، پیار، امن، آشتی، قدر، احترام، عزت۔ لڑایہِ کٔرِو ختم، جھگڑٕ کٔرِو ختم، فساد کٔرِو ختم۔ یہِ ٲخری حدیث بوٗزِو، یہِ پیغام۔ اتھ حدیثس چھُ اعتراض تہِ گژھان، علماء چھِ جواب تہِ دِوان۔ عبداللہ بن مسعود کرن روایت رضی اللہ تعالیٰ عنہ، فرماوان، فرمو جناب رسول اللہ، موبایل کٔرِو حظ بند، موبایل کٔرِو سٲری بند۔ سانہِ مجلس منٛز یُس تہِ أسۍ پروگرام کرو، کٲنٛسے چھُنہٕ اجازت سوشل میڈیا استعمال کرنس۔ اسہِ چھُ پنُن شاہ اجلان مرکز العلوم الاسلامیہ کہِ طرفہٕ میڈیا، کیازِ یہِ چھُ پتہٕ مِس یوٗز گژھان، کلپ کڑان آوُٹ آف کانٹیکسٹ، بس تُلان فتنہٕ رۄپیہِ زیننہٕ خٲطرٕ، ویوز بڑاونہٕ خٲطرٕ۔ تُہۍ چھِوا اتھ سۭتۍ سٲری؟ اس لیے سانہِ مجلس منٛز چھُنہٕ کٲنٛسہِ نہ ریکارڈ کرنس اجازت، نہ ویڈیو کرنس اجازت۔ اتھ چھِ وجوہات، یہِ چھُنہٕ ہنگہٕ منگہٕ، اتھ چھِ وجوہات، یہِ چھُ پتہٕ مِس یوٗز گژھان۔ حدیث چھُ تاجدار فرمان، "إن أحدكم يجمع خلقه في بطن أمه 40 يوما نطفة۔" اسہِ منٛز پرٛٮ۪تھ کانٛہہ قیامت کِس صُبحس تام، فرماوان، تُہۍ چھِو آسان، تۄہہِ منٛز پرٛٮ۪تھ کانٛہہ ماجہِ ہٕنٛدِس بطنس منٛز 40 دۄہن نطفہٕ۔ 40 دۄہن نطفہٕ۔ ثم يكون علقة مثل ذلك۔ پتہٕ چھُ 40 دۄہن آسان علقہ۔ کیٛاہ؟ علقہ عربیس منٛز۔ گۄڈٕ گوٚو نطفہ کٔژن دۄہن؟ پتہٕ کیٛاہ گوٚو؟ علقہ کٔژن دۄہن؟ ثم يكون مضغة مثل ذلك۔ پتہٕ چھُ یہِ ماز واز بنان، مضغہ، گوشت کا لتھڑا۔ 40 دۄہ۔ کٔژ دۄہ؟ کوتاہ گوٚو؟ گٔے نا 4 رٮ۪تھ؟ کٔژ رٮ۪تھ گٔے؟ ییٚتٮ۪ن کرٕ بہٕ تۄہہِ گُزٲرِش، شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری، تِمو چھُ اکھ لیکچر کوٚرمُت 3 گھنٹن، رحمت للعالمین۔ یہِ ساینس اسہِ آز چھُ ونان ایمبریالجی، تاجدارن چھِ یہِ سٲرٕے ایمبریالجی أکِس حدیثس منٛز بیان کٔرمٕژ۔ اور یاد تھٲیِو، قرآن چھُنہٕ آمُت ساینس خٲطرٕ، یہِ چھو تۄہہِ غلط فہمی جوانن۔ ساینس چھِ عقلہِ ہٕنٛز کٲم۔ قرآن چھُ آمُت ہدایتہٕ خٲطرٕ۔ کمہِ خٲطرٕ؟ یُس ساینس ایسٹیبلش آسہِ، یُس ساینس نہٕ بدلہِ کینٛہہ، سُہ چھُ آسان قرآن مطابق۔ کیازِ قرآن ہیٚکہِ نہٕ فطرتس خلاف ٲسِتھ، حقیقتس خلاف ٲسِتھ۔ یۄس تھیوری ساینسٕچ گۄڈٕ دِژ ڈاروِنن تھیوری، پتہٕ بدلے سۄ تھیوری۔ یِتھے پٲٹھۍ چھُ کالہٕ دِوان اکھ ساینٹسٹ اکھ تھیوری، صُبحس چھُ بیٛاکھ ساینٹسٹ دپان، "نہیں، یہ غلط ہے۔" ساینسی تفسیٖر چھِنہٕ أسۍ مانان، أسۍ چھِ مانان سۄے ساینسی تفسیٖر یُس ایسٹیبلش ساینس آسہِ، یتھ ساینس مُتعلق اتفاق آسہِ، یہِ بدلہِ نہٕ، یِہوٚے چھِ حقیٖقت۔ اور اس لیے یاد، قرآن چھُنہٕ ساینس باونہِ آمُت، قرآن چھُ ہدایت باونہِ آمُت۔ ژٕ کَمہِ سۭتۍ گژھکھ خۄدایَس نزدیٖک؟ یہِ پیوٚو مےٚ یِتھ پٲٹھۍ وَنُن، 40 دۄہَن نطفہ، 40 دۄہَن مُدغہ، علقہ، 40 دۄہَن مُدغہ۔ کٔژ گٔے؟ 4 رٮ۪تھ۔ ماجہِ ہِنٛدِس شِکمَس منٛز فرمووُکھ، ثم يرسل إليه الملك فينفخ فيه الروح ويؤمر بأربع كلمات۔ پتہٕ چھُ خۄداے سوزان فرشتس، پتہٕ چھُ یِوان أمِس منٛز روح ترٛاونہٕ۔ کٔمِس منٛز؟ جسمس منٛز یِوان ترٛاونہٕ۔ کٔژِ ریٚتۍ؟ پتہٕ چھُ یِوان حُکم کرنہٕ ژورن چیٖزن ہُنٛد۔ کٔژن چیٖزن ہُنٛد؟ أمِس فرشتس، لیکھ سا ژور چیٖز۔ بِكَتْبِ رِزْقِهِ، لیکھُس رِزق۔ ژےٚ چھُے یہِ تہِ لیکھِتھ، چنہِ ہُنٛد کھٮ۪کھا کِنہٕ کٲشُر کھٮ۪کھ؟ ژٕ کیٛازِ ژوٗرٕ کران؟ ژٕ کیٛازِ اَپُز وَنان؟ مےٚ چھُ حدیث پوٚرمُت جامع الحدیث منٛز، امام احمد رضا علیہ الرحمہ لیکھان، فقیہ النفس امام احمد رضا۔ حدیثُک مفہوم چھُ، یُس گۄناہ نہٕ نمازِ سۭتۍ مِٹہِ، زکوٰۃ سۭتۍ مِٹہِ، حج سۭتۍ مِٹہِ، روزو سۭتۍ مِٹہِ، جہاد سۭتۍ مِٹہِ، سُہ گۄناہ چھُ حلال رزقٕچہِ پریشٲنی سۭتۍ مِٹان۔ حلال کھاو، حلال۔ گوٚو اکھ۔ دوٚیِم، وَأَجَلِهِ، 80 وُہُر مریا، 90 وُہُر مریا، 40 وُہُر مریا، 70 وُہُر مریا، یہِ چھُ لیکھِتھ۔ یہِ چھُنہٕ پننِس اختیارس منٛز۔ کٔژ گٔے؟ وَعَمَلِهِ، خۄدایس چھُ علمٕے گۄڈے، یُس مےٚ یہِ أمِس منٛز روح ترٛاونو، أمِس دیُت مےٚ اختیار، یہِ وۄنۍ گۄناہ کریا کِنہٕ ثواب کرِ۔ خۄدایس چھُنہ گۄڈے علم، دپان چھُس لیکھ، یہِ کرِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ عمل یِوان لیکھنہٕ، مجبوٗر چھُس نہٕ کران خۄداے، نہ، خۄدایس چھُ علم، یہِ کرِ پگاہ یِتھ پٲٹھۍ۔ تٔمۍ تھاونو کالے لیکھِتھ۔ تۄہہِ چھا توجہ؟ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، وَشَقِيٌّ أَوْ سَعِيدٌ۔ بدبخت مریا کِنہٕ نیک بخت مرِ، تھاو سا لیکھِتھ۔ بدبخت مریا کِنہٕ؟ حدیثہ بوٗزِو یارو، بدبخت مریا کِنہٕ نیک بخت، تھاو سا لیکھِتھ۔ ٲخری کلمات۔ تاجدار ہاوان امہِ پتہٕ قسم۔ فرمان، فواللہ الذی لا الہ غیرہ۔ دپان، تٔمۍ سٕنٛز دٔری چھم، ییٚمِس بغٲر نہٕ کٕہٕنۍ چھُ۔ تٔمۍ سٕنٛز دٔری چھم، ییٚمِس بغٲر نہٕ۔ ان احدکم لیعمل بعمل اہل الجنہ۔ فرمان، تۄہہِ منٛز چھُ کانٛہہ شخص کران جنتین ہٕنٛز عملہٕ، صرف جنتین ہٕنٛز عملہٕ، نیکٕے یوت، نماز، حج، روزٕ، تلاوت، خیرات، صدقات، حیا، شرم، پگہر، سٲری دپان نیک، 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 نیک۔ ژےٚ اوسُے نہٕ ونان یہِ چھُ نیک، ژےٚ اوسُے ونان مےٚ چھُ باسان یہِ چھُ نیک۔ بوٗز اَسہِ؟ کیٛاہ دَپان تاجدار؟ فرماوان، حتى ما يكون بينه وبينها إلا ذراع ثم يسبق عليه الكتاب فيعمل بعمل أهل النار فيدخلها۔ فرماوان، یوٚتام یہِ عمل کران کران چھُ گژھان جنتس تٔمِس درمیان چھُ روزان یُتُے۔ وٕچھان چھِوا سٲری؟ اکھ نٔر چھُ روزان دوٗرٮ۪ر جنتس تٔمِس۔ یہِ چھُ کران امہِ ساتہٕ جہنمین ہٕنٛز عمل، یہِ چھُ لاسٹس گژھان جہنمس۔ وۄنۍ کیٛاہ کرو؟ حدیث۔ وإن أحدكم ليعمل بعمل أهل النار حتى ما يكون بينه وبينها إلا ذراع فيسبق عليه الكتاب فيعمل بعمل أهل الجنة فيدخلها۔ بخاری مسلم۔ کانٛہہ شخص چھُ کران صرف گۄناہٕے یوت، لاسٹس روزان جہنمس تٔمِس اکہِ نرِ ہُنٛد فٲصلہٕ، اکہِ نرِ ہُنٛد فٲصلہٕ۔ یہِ چھُ کران امی ساتہٕ جنتین ہٕنٛز عمل، یہِ چھُ گژھان جنتس۔ کس حض ونکھ جنتی؟ کس ونکھ جہنمی؟ کُس کرِ تکبر؟ وۄنۍ دٔپِو تُہۍ، ہے، یِم گٔے مجبوٗر، یِمو کوٚر، نہ، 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 نہ۔ علماہن چھُ اعتراض گژھان، علماء چھِ جواب دِوان، دپان، ہیو، یا چھُ باسان اَسہِ نیک، اَمہِ ساتہٕ چھُ دِل آسان بد، أنٛدرٕ چھِ آسان أمِس نیت غلط، أمِس چھُنہٕ دِل آسان صحیح، ہُمِس گۄناہ گارس چھُ دِل آسان صحیح۔ سُہ چھُ دپان، واے گۄناہ کرٕ ہا نہٕ، واے بہٕ اوسُس نیک بنُن۔ سُہ دِلٕچ تڑپ، دِلٕچ طلب، دِلُک آرزو، دِلُک نیک آسُن چھُ لاسٹس تٔمِس کامیاب بناوان۔ ییٚمِس چھُ دِلُک خراب آسُن لاسٹس ناکام بناوان۔ نہ چھے ژےٚ دِلس پٮ۪ٹھ نظر، نہ چھِ مے دِلس پٮ۪ٹھ نظر، نہ چھِ لۄکٹِسٕے دِلس پٮ۪ٹھ نظر، نہ بٔڑسٕے، نہ اہل حدیثسٕے، نہ جمٲعتسٕے، نہ بریلویسٕے، نہ دیوبندسٕے، نہ امیرسٕے، نہ غریبسٕے، نہ مردسٕے، نہ زنے۔ نبوت گٔے ختم، وحی چھُنہٕ وسان کٲنٛسہِ، تاوَن کٲنٛسہِ ہٕنٛدِس دِلس منٛز کیٛاہ چھُ۔ ہاں، کٲنٛسہِ چیوٚو شراب، شرابس سۭتۍ کٔر نفرت، شرابس سۭتۍ مہ کر نفرت۔ کٲنٛسہِ کوٚر اَپُز، اَپزِس سۭتۍ کر نفرت، اَپزٲرِس سۭتۍ مہ کر نفرت۔ کیٛاہ پتہ چھُ کٲنٛسہِ کیٛاہ، کٔمِس سۭتۍ کیٛاہ کرِ لاسٹس۔ یوٗت واز بوٗزِتھ ٲدِ پٮ۪ٹھٕ، مےٚ چھُ اُمید سمجھ تہِ آسی آمُت۔ بیٚیِس ہٮ۪کو نہٕ نِچ نظرِ وٕچھِتھ۔ یُس یُتھ سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ؟ امہِ غٲبت سۭتۍ چھُو لگی ایٖمانس، پننہِ کھۄتہٕ گژھِ نٮ۪ندُن بیٛاکھٕے خاص۔ فرماوان ٲخرس پٮ۪ٹھ علمدارن فرموو یِہوٚے کلام، بہٕ زن پرٕ 10 ؤرین تہِ کٲشرِس منٛز ووٚنمے، جنتی جنتی دوزخی کٲنٛسہِ مو دپ، کیٛازِ خواہش مولا موزان گپ۔ رۄب سٕنٛز مرضی چھےٚ گِنٛدٕنۍ کتھا؟ اَسہِ چھا پتہ تٔمۍ سٕنٛز مرضی کیٛاہ چھِ، کَس سۭتۍ کیٛاہ کرِ؟ اس لیے یُس یُتھ چھُ، سُہ ترٛٲوِن تٔمۍ سٕنٛزے مرضی پٮ۪ٹھ۔ بس پانس وٕچھِو نِچ نظرِ، بیٚیِس وٕچھِو رٕژِ نظرِ۔ یِہوٚے ٲس أزِچ کتھ۔ فلا تزکوا انفسکم هو اعلم بمن اتقی وما علینا الا البلاغ المبین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔